نان نفقہ، کھٮ۪ن چٮ۪ن، پلو پوشاک، رِہٲیِش، یہِ سٲرٕے ذِمہٕ دٲری چھِ رخصتی پتہٕ کس؟ خاندار۔ لڑکی خۄجہِ گرٕچ ٲسۍتن یا غریٖب گرٕچ، لڑکہٕ خۄجہِ ٲسۍتن یا مٔزوٗر ٲسۍتن، بہرحال پننہِ گرٕ واجِنۍ کھٮ۪ن چٮ۪نٕکۍ ضروٗریات، پلو پوشاکٕکۍ ضروٗریات، لباسٕکۍ ضروٗریات اور رِہٲیشٕچ ضروٗریات کس پٮ۪ٹھ چھِ؟ خاندارس پٮ۪ٹھ۔ یوٚتام کھٮ۪ن چٮ۪ن، پلو پوشاک، اَمیُک تعلق چھُ، اَتھ منٛز چھُنہٕ تیوٗتاہ مُصیٖبت تہٕ پریشٲنی، لیکن یہِ رِہٲیش ہُنٛد معاملہٕ چھُ، اَتھ منٛز چھُ بعض مرتبہ سانٮ۪ن بٔچِیَن سۭتۍ زیادتی گژھان۔ مثلاً، یہِ بٔچی ٲس، یِم ٲسۍ گرس منٛز زٕ بٲژ، ترٛےٚ بٲژ۔ گریُک سورُے یُس رننُک پاکنُک سسٹم، سُہ کُس اوس سنبھالان گرِ؟ والدہ۔ أمِس پٮ۪ٹھ ٲس نہٕ زیادٕ بار ترٛاوان، زیادٕ کھۄتہٕ زیادٕ تربیت خٲطرٕ۔ مگر یتھ گرس باقٕے آیہِ، اتہِ چھُ ماشاء اللہ اکھ درجن۔ اور عملاً چھُ سٲنِس معاشرس منٛز یہِ نۄش آیہِ گرٕ، گویا کہِ أکِس نوکرانی ہُنٛد کیٛاہ گوٚو؟ اضافہٕ۔ یاد گژھِ تھاوٕنۍ، یُس نۄش سٲنِس گرس منٛز بٔنِتھ آیہِ، یہِ چھَنہٕ سانہِ گرٕچ نوکرانی۔ یہِ کیٛاہ بیٚیہِ خدمت کرنہِ؟ نۄش آیہِ گرس منٛز، أمۍ سٕنٛز اخلٲقی ذمہٕ دٲری چھِ، أمِس پزِ پننِس ہشیرس مٲلِس ماجہِ ہٕنٛز حیثیت دِنۍ اور سادٕ سمجھِتھ تِہنٛز خدمت کرٕنۍ۔ لیکن یُتھُے قانوٗنی اور شرعی تعلق چھُ، خاندار ہیٚکہِ نہٕ پننہِ گرٕ واجہِ پننِس مٲلِس ماجہِ ہٕنٛز خدمت کرنس پٮ۪ٹھ مجبوٗر کٔرِتھ، کرِ تٔمۍ سٕنٛز سعادت، نہ کرِ تہٕ مجبوٗر ہیٚکِکھ نہٕ کٔرِتھ۔ ہشن نشن ہُنٛد ٹینشن تہٕ باہمی اختلاف چھُ بہرحال عام۔ شاید آسن 4-5% نۄشہِ یِمن پانہٕ ؤنۍ، ورنہ عموٗماً ہشن تہٕ نشن ہُنٛد ٹینشن چھُ۔ اور اتھ منٛز چھِ عموٗماً زیادتی کٕہٕنٛز آسان؟ راتھٕے اوسُس بہٕ کُس نہٕ واقعہ اوسُس بوزناوان کِنہٕ، دپان اکھ أکِس خاتوٗن یُس نہ آز ہش چھِ، تٔمۍ سُنٛد وَنُن کیٛاہ چھُ آسان؟ یوٚتام بہٕ نۄش ٲسٕس، مےٚ اوس ہشُن پٮ۪وان برداشت کرُن۔ وۄنۍ ییٚمہِ ساتہٕ ہش بنیایس، وۄنۍ چھُم کون پٮ۪وان ژالُن؟ نۄشہِ ہُنٛد۔ یعنی ییٚمہِ ساتہٕ سُہ نۄش ٲس، کھولُن کس؟ ہش۔ وۄنۍ ییٚمہِ ساتہٕ پانہٕ ہش بنے، کھولُن کس؟ یعنی پانہٕ سنے نہٕ، ہُتہِ کٔڑٕن کٕٹھ کس؟ نۄشہِ۔ وۄنۍ ییٚلہِ ہش بنے، ہش۔ اور ییٚمہِ ساتہٕ پانہٕ ہش بنے تہٕ کھولُن کس؟ نۄشہِ۔ تہٕ اگر پگاہ یہِ خاندارِنۍ تنگ آیہِ، اور اگر یہِ ہش موج افسر پفسر ٲس روٗزمٕژ، یہِ افسری ہُنٛد مزاج یُس، یہِ چھُنہٕ پتہٕ ژلان کینٛہہ۔ توے چھِ یِم رِٹایر پِٹایر چھِنہ گژھان پتہٕ یِم افسر، یِم چھِ پتہٕ پریشٲنی کتہِ کران؟ وٕچھ نا ژکھ یہِ بُزرگو، تہِ یِم چھِنہ افسری ہُنٛد آسان عادت۔ ییٚلہِ نہٕ باقٕے افسری سارے گٔے، یِم کتہِ چھِ پتہٕ کران؟ چلو، خاندار بنہِ مسجد پریزیڈنٹ، بیت المالس پریزیڈنٹ، یُس یہِ میڈم چھُ، یُس افسر آسہِ، یہِ ما بنہِ مسجد پریزیڈنٹ؟ یہِ چھُ سٲرٕے پریزیڈنٹ کس پٮ۪ٹھ چلاوان؟ نۄشہِ۔ یہِ آیہِ بِچٲر تنگ، أمۍ دوٚپ خاندارس، بہٕ چھُسے گُلۍ گنڈان، مےٚ دِ اَکُے کمرٕ کِرایسٕے پٮ۪ٹھ، بہٕ روزٕ الگ، چون بنگلہٕ گٔے ژےٚ۔ شریعت چھُ أمِس حق دیُتمُت۔ شریعت چھَنہٕ أمِس مجبوٗر کران۔ ہاں، نۄش ہیٚکہِ نہٕ، گرٕ واجِنۍ ہیٚکہِ نہٕ پننِس خاندارس ؤنِتھ، ژٕ ترٛاوُن مول موج۔ مٲلِس ماجہِ چھُ پنُن حق، گرٕ واجہِ چھُ۔ گرٕ واجہِ ہٕنٛز سببہٕ گژھِ نہٕ مٲلِس ماجہِ ہٕنٛز حق تلفی گژھٕنۍ، اور مٲلِس ماجہِ ہٕنٛز سببہٕ گژھِ نہٕ گرٕ واجہِ پٮ۪ٹھ ظُلُم گژھُن۔ اَسہِ منٛز چھُ افراط تفریط۔ کُنہِ ساتہٕ چھُ مٲلِس ماجہِ ہُنٛد تیوٗتاہ فرما بردار آسان، ہُمِس پٮ۪ٹھ چھُ ظُلم، پٮ۪ٹھ ظُلم گژھان، مگر یہِ خاندار چھُنہٕ ٹس سے مس گژھان۔ اور کُنہِ ساتہٕ چھُ گرٕ واجہِ ہُنٛد یوٗتاہ غلام بنان، مٲلِس ماجہِ چھُنہٕ پرٛژھٲنی۔ یاد گژھِ تھاوُن، مٲلِس ماجہِ چھُ سٮ۪ٹھاہ زیادٕ حق، تِہنٛز حق تلفی پزِ نہٕ کرٕنۍ، مگر گرٕ واجِنۍ چھِ پنٕنۍ حیثیت، تٔمۍ سُنٛد حق چھُ ادا کرُن۔ تہٕ گۄڈٕنیُک حق چھُ نان نفقہ، مہر، دوٚیِم حق نان نفقہ، ترٛیٚیِم حق گوٚو حسنِ معاشرہ۔ أمِس گرٕ واجِنۍ سۭتۍ سٮ۪ٹھاہ رٕتہِ طریٖقہٕ سان زندگی۔ قرآنِ پاکس منٛز چھُ، "وعاشروهن بالمعروف"، معروف طریٖقہٕ سان گُزٲرِو تِمن سۭتۍ زندگی۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمان چھُ، "خیرکم خیرکم لأہلہ وانا خیرکم لأہلی"۔ اے میانہِ اُمتیو، تۄہہِ ساروی منٛز گوٚو زیادٕ رُت سُہ یُس پننِس اہلہٕ کِس حقس منٛز کیٛاہ آسہِ؟ رُت آسہِ۔ اگر پوٗرٕ نٔٹۍ پٲرِس سۭتۍ چھُ رُت، رٕژر ہاوان، مگر گرٕ واجٮ۪ن سۭتۍ چھُ رُت، أمِس چھُنہٕ رُت آسنٕچ گارنٹی۔ أمِس میلہِ رُت آسنٕچ گارنٹی تیٚلہِ، ییٚلہِ کَس سۭتۍ رُت آسہِ؟ خاندارنِس۔ اس لیے اگر تُہۍ چھِو یژھان تۄہہِ گوٚژھ رٕژ آسٕنۍ سند میلٕنۍ پیغمبر صٲبنہِ طرفہٕ، تیٚلہِ کَس سۭتۍ چھُو رٕژر کَرُن؟ ہاں، گرٕ واجنہِ سۭتۍ۔ اور سۭتی فرمووُکھ، "وَأَنَا خَيْرُكُمْ لِأَهْلِهِ"، اے میانہِ اُمتیو، بہٕ چھُس ساروی منٛز زیادٕ رُت پننِس اہلہٕ کِس حقس منٛز۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ازواج مطہرہ سۭتۍ بڑٕ محبت سان، بڑٕ پیارٕ سان پیش یِوان۔ بلکہِ پیغمبر صٲب فرموو سفٲرِش، یُس یہِ خاتوٗن چھِ، یہِ چھِ لرکانہِ منٛز پٲدٕ۔ حضرت حوا کَرے نا مٔنٛزۍ عرض۔ ییٚلہِ آدم علیہ السلام جنتس منٛز ٲسۍ، تِمن باسے کیٛاہ تام ضروٗرت، اللہ تعالیٰ ہن کوٚر ہاتھوں ہاتھ، لرکانہِ منٛز درٛایہِ حضرت حوا، فرموو، مگر أمِس اندر روزِ کینٛہہ نتہٕ کینٛہہ حجر۔ اگر یہِ کرہون بالکل سیوٚد، حجر کاسہوس، أمِس یہِ حجر یی نہٕ کاسنہٕ۔ اگر زیادٕ لوڈ ترٛاووس، زیادٕ بار ترٛاووس، تیٚلہِ کیٛاہ گژھِ؟ پھٕٹہِ۔ اس لیے چھُ أمۍ سُنٛد حجر کیٛاہ کرُن؟ برداشت۔ اَسہِ اوس اکھ بُزرگ، تِم ٲسۍ فرماوان، اگر گرٕ واجہِ کُنہِ ساتہٕ ۂج کتھ کرِ، اتھ گژھِ نہٕ ملال گژھُن۔ اگر سیٚز کتھ کرِ، امہِ ساتہٕ گژھِ تعجب گژھُن۔ بہٕ چھُس مثال نِوان، لۄکُٹ بچہٕ چھُ، شُر، شُر اگر شُرگی کرِ، اَسہِ گژھِ تعجب؟ شُر چھُے، یہِ کرِ شُرگی، اَسہِ چھُنہٕ ملالے۔ لیکن کُنہِ ساتہٕ چھُ کانٛہہ لۄکُٹ شُر سٮ۪ٹھاہ سمجھدٲری ہٕنٛز کیٛاہ کران؟ کتھ کران۔ اَسہِ کیٛاہ گژھِ؟ ہے، ییٖتۍ لۄکٕٹۍ شُرۍ، ییٖژاہ سمجھدٲری ہٕنٛز کتھ۔ بس یِہوٚے معاملہٕ چھُ گرٕ واجہِ ہُنٛد۔ اگر أمۍ حجر ہوو، ملالے، أمِس چھُ حجر فطرتس منٛز۔ اگر کُنہِ ساتہٕ سیٚز کتھ کٔرٕن، اَسہِ کیٛاہ گژھِ گژھُن؟ أمۍ حجہِ کپٲرۍ کٔر؟